میرے پریہ شکشارتھی بندھوؤں، آج کا ہمارا ٹاپک ہے مےٚ تہِ توٚگ نہٕ کینٛہہ۔ اس کا تیسرا حصہ ہم نے پڑھنا ہے۔ گانَس منٛز ژاس، اَتہِ وُچھ مےٚ بُدرِ بِہِتھ۔ اَنہِ انہِ گٔٹِس منٛز درٛامُن کران تہٕ وۄچھا وۄچھا ترٛاوان۔ خبر أمِس ما آسہِ ہا اوٚش تہِ وَسان۔ اَنہِ گٔٹِس منٛز آو نہٕ مےٚ کینٛہہ تہِ بوزنہٕ۔ ہنٛگہٕ تہٕ منٛگہٕ پیوٚو مےٚ خیال زِ از گوٚو بُدرٕ یتیٖم۔ از پیوٚو مٲمِس دۄکھ۔ از پیوٚو أمِس دۄکھ، وۄنۍ کرِ نہٕ أمِس سۭتۍ کینٛہہ کتھ۔ وۄنۍ کرِ نہٕ أمِس سۭتۍ کانٛہہ تہِ کتھ۔ کٕہٕنہِ ووٚننَس بہٕ، بُدری کھےٚ گاسہٕ، تُل وۄنۍ وَلہٕ بہٕ کرَے کَشنہٕ ہنا۔ بُدرَن ترٛوو بیٛاکھ وۄچھ تہٕ کلہٕ ہیر گِلنٲوٕن زورٕ۔ تیُتھ زِ کنن دۄن میوٗلُس ٹاس ٹاس، زن تہِ بُتھِ بُتھِ دِتُن۔ مےٚ آو أمِس پٮ۪ٹھ آر تہٕ سوٗنٛچُم، دَپس، بُدرا، گاسہٕ کھیوتھا؟ مگر کیٛاہ تام منٛد چھُ گٔیم تہٕ ژھۄپَے کٔرٕم۔ ظٲہِر کھوٗژُس زِ ہا ہے کتھے کٔرٕم تہٕ کٲنٛسہِ بوٗزُم، پگاہ کڑتنم رٮ۪ژھ۔ دُنیا وَنٮ۪م محمد تِلوٲنۍ، محمد تِلوٲنۍ۔ أتھۍ اوس مےٚ یہِ ناو کھران۔ محمد تِلوٲنۍ اوس مےٚ کھران۔ لٔنٛگۍ چوٹہٕ دُنیاہَس سۭتۍ، نہٕ لیٖف نہٕ الف، بُتھ یِہوٚے وۄترُک پُنٛز ہیوٗ۔ نہٕ دِتُس خانٛدر کٲنٛسہِ، نہٕ کوٚرُن زانٛہہ خانٛدرٕچ خٲہِش۔ یِہوٚے دُنیاہَس نِش ژھیوٚنمُت ہیوٗ، دانٛدَس سۭتۍ دانٛد۔ مےٚ اوس سُہ زیادٕ تَمہِ وِزِ کھران، ییٚلہِ سُہ تِلوٲنۍ وانَس پٮ۪ٹھ بِہِتھ آسان اوس۔ دانٛدَس تازنہٕ سۭتۍ وار دِوان تہٕ ہُدٕ وۄتھِ مسلہٕ وَنان۔ دانٛد اوس أچھ تھوٚپ گٔنٛڈِتھ تیز تیز پَکان برٛونٛہہ کُنُے، برٛونٛٹھ کنہِ، مگر واتان تہٕ کُنہِ مٔنٛزلَس۔ بہٕ اوسُس سونٛچان زِ ہتا یہِ تہِ گیا زِندگی زِ أچھَن دۄن تھوٚپ دیُن تہٕ تازنہٕ کٮ۪ن اِشارَن پٮ۪ٹھ پَکُن۔ اَمہِ کھۄتہٕ زیادٕ اوس مےٚ محمد تِلوانِنۍ زِندگی اَمہِ کِنۍ کھران زِ سُہ اوس وانَس پٮ۪ٹھ بِہِتھ پٔتۍ پٔتۍ پَکان آسان، نَژان آسان أنٛدۍ أنٛدۍ۔ مگر از آو مےٚ بدرَس پٮ۪ٹھ بَڑِ آر تہٕ دۄیہِ ترٛیٚیہِ لَٹہِ اوٚنُم زِ ییٚتِس اوٚنُم زٮ۪و پیٚتِس پٮ۪ٹھ زِ ووٚنُس، "بدرا، گاسہٕ کھیوتھا؟" مگر ووٚنمَس نہٕ کینٛہہ۔